فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ خاتوٗن چھِ تیٚلہِ نیک بخت، یہِ خاتوٗن چھِ تیٚلہِ پروردگارس نِش رٕژ تہٕ بلٲیی ہُنٛد کردار تھاون واجِنۍ، ییٚلہِ أمِس منٛز گۄڈٕنیُک کردار آسہِ۔ فرماوان، ییٚلہِ أمِس خانٛدرٕ پتہٕ پنُن خاوند آسہِ آلو کران یا کُنہِ شرعی کامہِ ہُنٛد حُکم کران، تطیعه اذا امر، یہِ گژھِ آسٕنۍ پننِس خاوندس اطاعت کرن واجِنۍ۔ کتھ حالتس اندر؟ وننہٕ آو، اگر ژےٚ توٚنٛدرس پٮ۪ٹھ آسی ژوٚٹ دزان، ژوٚٹ دٔزِن، توٚنٛدرس پٮ۪ٹھ چھے ژوٚٹ، یپٲرۍ کوٚرُے خاوندن آلو۔ از چھُنہٕ تنوٗر کینٛہہ، توٚنٛدرٕ، از چھُ گیس، گیسس پٮ۪ٹھ چھُ بتہٕ، سیُن، چاے، یپٲرۍ کوٚر کٔمۍ آلو؟ خاوندن۔ کٔمۍ کوٚر آلو؟ خاوندن۔ فرمووُکھ، یُتھُے خاوند آسہِ آلو کران، ژوٚٹ دٔزِن، بتہٕ گٔژھِن کمزور، چاے گٔژھِن کمزور، سیُن گٔژھِن کمزور، مگر خاوندٕ سٕنٛدِس آلوس لٲگۍ زِ نہٕ ژیر۔ کیازِ؟ یِم کورِ بوزن تِم تھاون یاد، یِم میڈیا ذٔریعہٕ وٕچھن تِم تہِ تھاون پتہٕ یاد۔ فرماوان، اگر خاوندٕ سٕنٛدِس آلوس لبیک کرنس منٛز ژیر لوگُتھ، فرما بردٲری ہُنٛد کردار ہاونس منٛز ژیر لوگُتھ، اگر خاوند روٗدُے أڑِس گنٹس، گنٹس ناراض، ییٖتِس کالس خاوند ناراض، تیٖتِس کالس چھے عرشہِ تہِ ناراضگی۔ اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس کُن بے شمار حمد و ثنا، حمد و تعریف، درود و رحمت، درود و عظمت، درود و برکات، جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم، بالخصوص ییٚمہِ اُمت کِس رہبر ادم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن دیُت اَسہِ جمعہ ادا کرنہٕ پتہٕ خان محلس منٛز مسجد سلفیہس منٛز نماز عصر ادا کرنُک توفیق۔ یہِ چھُ سُہ دۄہ یتھ دۄہس متعلق اکھ خوشخبری چھِ، یتھ دۄہس منٛز چھِ اکھ گٔڑی سۄ آسان، ییٚمہِ ساتہٕ منگن وٲلۍ سُنٛد دعا چھُ قبوٗل کران پروردگار۔ رۄب کٔرِن ییٚمہِ مجلس ہٕنٛدۍ دعا تہِ قبوٗل۔ سۄ گٔڑی کۄس چھِ؟ الاقوال اختلاف فیہا، تتھ متعلق چھِ مختلف اقوال۔ کینٛہہ چھِ ونان، یہِ چھِ سۄ گٔڑی ییٚمہِ ساتہٕ امام صٲب چھُ جمعہ دۄہ خطبہ ہیٚرِ پٮ۪ٹھ کھسان، یہِ چھِ یِہوٚے گٔڑی آسان۔ امہِ ساتہٕ یُس بندٕ یُس دعا چھُ منگان، سُہ چھُس اللہ تعالیٰ قبوٗل کران۔ کینٛہہ چھِ ونان، یہِ چھُ دورانِ خطبہ اکھ گٔڑی اکھ، اکھ ساعت اکھ، یُس تہِ دعا امہِ ساتہٕ جٲیز منگنہٕ یی، سُہ کرٮ۪س قبوٗل پروردگار۔ مگر اسلافن نِش چھِ کردار، تِم چھِ ٲسمٕتۍ جمعہ دۄہ نمازِ عصر پٮ۪ٹھ نمازِ مغربس تام پنُن وقت گُزاران مسجد شریفس منٛز۔ کیازِ تِمن نِش چھِ ٲسمٕژ راجح گٔڑی یِہوٚے، نمازِ عصر پٮ۪ٹھ نمازِ مغربس تام جمعہ دۄہ، ییٚمہِ ساتہٕ سۄ ساعت چھِ مُسلمانس حٲصِل گژھان، یُس تہِ دعا سُہ منگہِ، سُہ چھُس قبوٗل کران رۄبِ کائنات۔ رۄب کٔرِن از سٲنۍ دعا تہِ قبوٗل، سانٮ۪ن بیمارن کٔرِن شفا، اسہِ کٔرِن اللہ تعالیٰ موسمی حالاتن منٛز تہِ بہتری عطا، اسہِ دِیِن مُضِر موسمہٕ نِش نجات، سہلٲبی صورتحال نِش نجات، اسہِ کٔرِن اللہ تعالیٰ مالِ تجارتس رٲچھ، زُوَن کٔرِن رٲچھ، اللہ تعالیٰ کٔرِن گامن، قصبن تہٕ شہرن رٲچھ، یِم یتھ موسمی حالاتس منٛز مختلف علاقہ جاتن منٛز انسٲنی زُو ییٚمہِ دُنیا گٔے، اللہ تعالیٰ کٔرِن لواحقینن صبر جمیل عطا، اور یِم یِم با ایمان گُزرے، تِمن کٔرِن جنت الفردوسس اندر جاے۔ اسہِ دِیِن اللہ تعالیٰ پننِس رحمتس، مغفرتس تہٕ پننِس فضلس تہٕ احسانس اندر جاے۔ آمین یا رب العالمین۔ یتھ مجلس منٛز چھِ أسۍ سٲری الحمدللہ مسلمان۔ مسلمانس چھُ ربن دیُتمُت یہِ امتیاز۔ مسلمانس یُس دیٖن چھُ، سُہ چھُ کمپلیٹ وے آف لائف، مکمل ضابطۂ حیات۔ مسلمانس انفرٲدی لمحات چھا، اجتماعی لمحات چھا، مسلمانس خوشی ہٕنٛدۍ لمحات چھا یا غمی ہٕنٛدۍ لمحات چھا، أمِس چھِ مکمل رہبری کٔرمٕژ اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ وسلم ہن۔ اوے آو تۄہہِ تہٕ مےٚ وننہٕ، ییٚلہِ تہِ تُہۍ زندگی ہُنٛد کانٛہہ تہِ قدم آسہِ تُلُن، تُہۍ پرٛژھزیو اسلامس تہٕ پیغمبر اسلام صلی اللہ علیہ وسلم ہس۔ اگر تُہۍ تمہِ نٮ۪بر درٛایِو، ومن یبتغ غیر الاسلام دینا، اگر تُہۍ بیٚیہِ کانٛہہ وے آف لائف کوٚروٕ پننہِ زندگی اندر پیش، اسلام ترٲوِتھ، تُہۍ پٔکِوٕ غٲرن ہٕنٛدِس طریٖقس پتہٕ پتہٕ، فلن یقبل منہ، سُہ طریٖقہٕ کَرِوٕ نہٕ پننہِ دربار قبوٗل پروردگار۔ یُس یہِ طریٖقہٕ اپناون وول اسلام ترٲوِتھ باقین ہُنٛد، رب فرماوان، یہِ طریٖقہٕ چھُنہٕ میانہِ دربار ایکسپٹیبل، ایپریشیبل۔ یُتھ انسان چھُ دُنیاہس اندر تہِ ناکام، وہو فی الآخرۃ من الخاسرین۔ یُتھ انسان چھُ آخرتس اندر تہِ نقصان تُلن وول۔ یتھ جماعتس دِیِن دُنیٲوی تہٕ اُخروی نقصان نِش نجات۔ اسہِ کٔرِن دُنیٲوی طور تہِ عزت و وقار عطا، اُخروی طور تہِ کٔرِن سُرخ رویی عطا، کامیٲبی تہٕ کامرٲنی عطا۔ آمین۔ وۄنۍ ییٚلہِ تۄہہِ خوشی آسہِ، خوشی وِزِ کٔمِس پرٛژھِو؟ خوشی وِزِ تہِ پرٛژھزیو اسلامسٕے، خوشی وِزِ تہِ پرٛژھزیو پیغمبر اسلام صلی اللہ علیہ وسلم ہس۔ یِتھ پٲٹھۍ تِمو ووٚنوٕ خاندر کرُن، تِتھے پٲٹھۍ کٔرزیو خاندر۔ یی چھُ خطبہ نکاح۔ یِتھ پٲٹھۍ تِمو ووٚنوٕ خوشی کرٕنۍ پیش، تِتھے پٲٹھۍ کٔرزیو خوشی پیش۔ امہِ ساتہٕ یِین تۄہہِ مختلف رشتہ دار، اکھ ونہِ یہِ چیٖز کٔرِو، بیٛاکھ ونہِ یہِ چیٖز کٔرِو، بیٛاکھ ونہِ یہِ چیٖز کٔرِو۔ مگر رب دپان، یا ایھا الذین آمنوا، تُہۍ دۄشوے چھِو با ایمان۔ کورِ مول تہِ مسلمان، گوٚبرٕ مول تہِ مسلمان، کورِ مٲلِس تہِ ایمان، گوٚبرٕ مٲلِس تہِ ایمان۔ اتھ ایمانس کٔرِن رٲچھ تہٕ حفاظت پروردگار۔ رب فرماوان، ییٚلہِ تُہۍ ایمان چھِو، اتقوا اللہ حق تقاتہ، تیٚلہِ بٔنۍزیو پننِس رب العالمین سُنٛد تقوی اختیار کرن وٲلۍ۔ با ایمانٕے چھُ کھوژان، غٲر چھِنہٕ کھوژان کینٛہہ۔ والذین یؤتون ما آتوا وقلوبهم وجلة انهم الی ربهم راجعون۔ سورۃ المومنون۔ رب فرماوان، یِمو دیُت یہِ تِمن دیُن اوس، یِمو حق ادائیگی کٔر پننہِ زندگی اندر، پننہِ عبادت سۭتۍ، پننہِ مٲلی بندگی سۭتۍ، پننہِ بندگی سۭتۍ، پننہِ وۄتھنہٕ سۭتۍ، پننہِ بیہنہٕ سۭتۍ۔ رب فرماوان، یِمو حق ادائیگی کٔر، تِم چھِ امہِ پتہٕ تہِ کھوژان در دربارِ حضرت اللہ۔ تِمن چھُ دِلس آسان تھر، تِمن چھُ دِلس آسان خوف، پروردگار سٕنٛدِس دربارس کُن چھُ واپس گژھُن۔ سٲنۍ یہِ عبادت گٔژھ آسٕنۍ قبوٗل کٔرمٕژ پروردگارن۔ تِم چھِ با ایمان، ہر وقتہٕ کھوژن وٲلۍ آسان در دربارِ حضرت اللہ۔ کورِ مالیو، گوٚبرٕ مالیو، تُہۍ تہِ چھِو با ایمان، تُہۍ تہِ کھوٗژِو پننِس پروردگارس، یُتھ نہٕ غٲرن ہٕنٛدِس طریٖقس دِیِو جاے، یُتھ نہٕ غٲرن ہُنٛد طریٖقہٕ اپنٲیِو، یُتھ نہٕ ویسٹرن کلچر اپنٲیِو، یُتھ نہٕ یورپن کلچر اپنٲیِو، یُتھ نہٕ ہندوان رسم تہٕ رٮ۪واج اپنٲیِو، یُتھ نہٕ غٲرن سۭتۍ پنٕنۍ مشابت کٔرِو، یُتھ نہٕ سون خاندر آسہِ غٲرن ہٕنٛدِس طریٖقس پٮ۪ٹھ یِوان کرنہٕ، یُتھ نہٕ سٲنۍ شٲدۍ آسہِ غٲرن ہٕنٛدِس طریٖقس پٮ۪ٹھ کرنہٕ یِوان۔ رب فرماوان، یُس غٲرن ہُنٛد طریٖقہٕ چھُ، سُہ چھُنہٕ مےٚ نزدیٖک قابلِ قبوٗل۔ مےٚ نزدیٖک چھِ اَکٲے وَتھ قابلِ قبوٗل، سُہ گوٚو، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ تُہنٛدِ خٲطرٕ، میانہِ خٲطرٕ زندگی گُزارنُک نموٗنہٕ، کٲمِل نموٗنہٕ پیش کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ خوشی ہٕنٛدۍ تہِ رہبر، تِم چھِ زیننٕکۍ تہِ رہبر، میننٕکۍ تہِ رہبر، خرچاونٕکۍ تہِ رہبر، تِم چھِ غمٕکۍ تہِ رہبر، تِم چھِ کورِ مٲلِس تہِ رہبر، تِم چھِ گوٚبرٕ مٲلِس تہِ رہبر، تِم چھِ دُکاندارس تہِ رہبر، تِم چھِ افسرس تہِ رہبر، تِم چھِ زِٹھٮ۪ن تہِ رہبر، تِم چھِ کٲنٛژھن تہِ رہبر، تِم چھِ کورٮ۪ن ہٕنٛدۍ رہبر، تِم چھِ ماجن ہٕنٛدۍ رہبر، تِم چھِ تمام انسانیتٕکۍ رہبر کٔرمٕتۍ بیان رۄبِ کائناتن۔ تِمو تھوو نہٕ کانٛہہ چیٖز پرٕ یُس اسہِ غٲرس پیٚیہِ ہے پرٛژھُن۔ تِمو فرموو پانے، "ترکتکم علی المحجۃ البیضاء"، مےٚ ترٲومو تتھ وتہِ پٮ۪ٹھ یۄس روشن، تابناک، لیلہا کنہارہا، میٲنۍ ہٲومٕژ وتھ، تمِچ روتل تہِ چھِ دۄہلہِ ہٕنٛدۍ پٲٹھۍ نپ نپ کرٕنۍ۔ لا یزیغ عنہا من بعدی الا ہالک۔ امہِ وتہِ نِش ہیٚکہِ سُے یوت ہٹِتھ، امہِ وتہِ نِش ہیٚکہِ سُے یوت ژٔلِتھ، امہِ وتہِ نِش ہیٚکہِ سُے یوت ڈٔلِتھ، ییٚمِس مقدرس منٛز ہلاکت آسہِ۔ رۄبا، یتھ جماعتس نجات۔ آمین۔ فرماوان، اسلام سۭتۍ پرٛژھزیو، یِتھ پٲٹھۍ اسلام ونوٕ، تِتھے پٲٹھۍ کٔرزیو۔ اسلامن ووٚن، ییٚلہِ خاندر کٔرِو، تیٚلہِ کیٛاہ کٔرِو؟ زوٗل کٔرِوا؟ زوٗل کٔرِو حض؟ ہشہِ کٔنٛڈ دیٖوا؟ نۄشہِ کٔنٛڈ دیٖوا؟ رسم کٔرِوا؟ اسراف کٔرِوا؟ تبذیر کٔرِوا؟ فضوٗل خرچی کٔرِوا؟ اسلامن دوٚپ، خیر النکاح برکہ ایسرہ، بہترین نکاح، برکت وول نکاح، یتھ منٛز کم خرچہٕ آسہِ۔ یُس کم خرچس پٮ۪ٹھ نکاح یی کرنہٕ، سُہ چھُ برکت وول نکاح، خٲر وول نکاح در دربارِ حضرت اللہ۔ اگر وۄنۍ اسراف کٔرِو، فضوٗل خرچی کٔرِو، رۄبن چھُ واضح ووٚنمُت، ان اللہ لا یحب المسرفین، حد ڈلن والٮ۪ن چھُس نہٕ بہٕ پسند کران، زیادتی کرن والٮ۪ن چھُس نہٕ بہٕ پسند کران، اسراف کرن والٮ۪ن چھُس نہٕ بہٕ پسند کران، فضوٗل خرچی کرن والٮ۪ن چھُس نہٕ بہٕ پسند کران۔ تُہۍ بنٲوزیو پنٕنۍ خاندر سہل تہٕ پنٕنۍ نکاح سہل تہٕ۔ از چھا سہل کِنہٕ از چھِ سخ؟ بنٲے کٔمۍ؟ بنٲے کٔمۍ؟ دٔپِو ژےٚ تہٕ مےٚ، اتھ منٛز چھِ أسۍ برابر ذمہ دار۔ رۄب فرماوان، ییٚتہِ ترٛٲومو یَلہٕ، مگر ولا تموتن الا وانتم مسلمون۔ چاہے کوئی بولنے والا ہو، چاہے کوئی تبلیغ کرنے والا ہو، چاہے کوئی سننے والا ہو، چاہے کوئی لڑکا والا ہو، لڑکی والا ہو، چاہے کوئی چھوٹا ہو یا بڑا ہو، چاہے کوئی قصبہ کا رہنے والا ہو، شہر کا رہنے والا ہو، گاؤں کا رہنے والا ہو، سب کو مرنا ہے۔ مرنے کے بعد اللہ کے حضور ہم سب سے سوال کیا جائے گا، ژےٚ کٔرٕے مےٚ عمر عطا، ژےٚ کوٚرُے مےٚ مال عطا، ژےٚ کیٛاہ کوٚرُتھ امہِ مالہٕ سۭتۍ؟ ژٕ اوسکھا گٮ۪وُن لاگان؟ ژٕ اوسکھا گٮ۪وَن واجنہِ انان؟ ژٕ اوسکھا سازٕ سنتوٗر دِوان پننِس خاندرس منٛز پیش کٔرِتھ؟ ژٕ اوسکھا اسراف تہٕ فضوٗل خرچی دِوان پننِس خاندرس منٛز پیش کٔرِتھ؟ یہِ سوال کرِ پرٛٮ۪تھ کٲنٛسہِ پننہِ دربار ذاتِ پاکہِ حضرت اللہ جل شانہ۔ رۄب دپان، تمہِ دۄہُک تھٲیزِ خیال، ییٚمہِ دۄہ کٕہٕنۍ تہِ ہیٚکہِ نہٕ برونٛٹھ قدم پکنٲیِتھ، یوٚتام نہٕ تٔمِس پانٛژھ سوال پرٛژھِ ذاتِ پاکہِ حضرت اللہ۔ پانٛژھ ونہٕ نہٕ بہٕ، زٕے ونہٕ بہٕ۔ زٕ سوال پرٛژھِ، وعن مالہ من این اکتسبہ، ون مالے دیُتُے مےٚ کتھ منٛز خرچووُتھ؟ یہِ ما چھُتھ خرچومُت گٮ۪ونس منٛز، سازٕ سنتوٗرس منٛز، اسرافس منٛز، تبذیرس منٛز، فیشنس منٛز؟ یہِ کتھ منٛز خرچووُتھ؟ ون سا، یہِ مالے اوٚنُتھ تہٕ کتہِ اوٚنُتھ، پتہٕ کتھ منٛز خرچووُتھ؟ یِم زٕ سوال پرٛژھِ ضروٗر پروردگار۔ گۄڈٕ دپہِ اوٚنُتھ کتہِ، گۄڈٕ دپہِ سورس آف انکم کیٛاہ اوسُے، حلال ذرایع اوٚنتھا؟ وۄنۍ اگر حلال ذرایع تہِ آسہِ، پتہٕ پرٛژھِ بیٛاکھ سوال، وفیما انفقہ، ون یہِ کتھ منٛز خرچووُتھ؟ اگر دین چٮ۪ن کامٮ۪ن منٛز آسٮ۪تھ خرچومُت، غریب غرباتن، مۄنڈن، مسکینن، محتاجن منٛز آسٮ۪تھ خرچومُت، تیٚلہِ گژھٮ۪کھ پاس تہٕ کامیاب۔ اگر، اللہ تعالیٰ بچٲیِن، غلط وتن منٛز آسہِ خرچومُت، تیٚلہِ گژھِ ناکام در دربارِ حضرت اللہ۔ رۄب دپان کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن، تُہۍ روٗزِو آلویز آن the track, یُتھ نہٕ ٹریک نِش بۄن ؤسِو، یُتھ نہٕ غلط کٔرِو۔ وۄنۍ کوٚروٕ تۄہہِ مسجد منٛز نکاح، گرِ کیٛاہ چھُ تۄہہِ حالت، مےٚ چھَنہٕ پتہ کینٛہہ۔ یورٕ گٔژھِتھ ما لٲگِو گرِ گٮ۪وُن؟ گٮ۪وُن لٲگوا؟ پوٚز ؤنۍزیو۔ اگر یورٕ گٔژھِتھ گرِ کوٚروٕ تی، تیٚلہِ ما چھِ مسجد منٛز نکاح پرنس شوٗب؟ کِنہٕ چھِ؟ اگر گرِ کوٚروٕ تۄہہِ تہِ تی، یہِ سٲری کرن، مسجد منٛز نکاح پرنس چھُ شوٗب تیٚلہِ، ییٚلہِ گرس منٛز دِمو عملی طور پتہٕ اسلام پیش کٔرِتھ۔ دیوا؟ انشاءاللہ۔ گرس منٛز گژھِ نہٕ وۄنۍ یورٕ گٔژھِتھ نافرمٲنی ہُنٛد کردار آسُن، تتہِ گژھِ آسُن فرما بردٲری ہُنٛد کردار۔ نتہٕ چھِ واریاہ پران مسجدن منٛز نکاح، میریج ہالن منٛز نکاح، مولوی صٲب نیران یُکُن، تِم کران بیٚیہِ تی، یہِ تِمن کرُن چھُ آسان۔ پتہٕ چھِ اَسہِ فون کران، ژےٚ حض پوٚرُتھ عیدگاہ علاقس اندر نکاح، ژےٚ حض پوٚرُتھ وٲنیارس اندر نکاح، ژےٚ حض پوٚرُتھ ڈاوُن ٹاونس اندر نکاح۔ نکاح پرنٕچ ٲس تٲر، ییٚلہِ ژٕ تتہِ درٛاکھ، تِمو کوٚر بیٚیہِ تی، یہِ ییٚتہِ سٲری کران۔ مسجد منٛز چھِ تیٚلہِ نکاح پرنس شوٗب، ییٚلہِ گرس منٛز آسہِ پتہٕ پریکٹیکلی اسلام۔ نہ سا أسۍ چھِ الحمدللہ گرس منٛز تہِ دِوان کیٛاہ ہٲیِتھ؟ اسلام۔ اَسہِ چھُ گرس منٛز تہِ رہبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ وۄنۍ تۄہہِ مسجد منٛز کوٚروٕ نکاح، امہِ پتہٕ چھُ وۄنۍ دپان رۄب، یہِ رشتہٕ کوٚروٕ تۄہہِ دۄشوٕنی مےٚ عطا۔ یہِ کوٗر، یہِ لڑکہٕ، یِم رلٲے مےٚ پانہٕ ؤنۍ، یِم بنٲے مےٚ پانہٕ ؤنۍ شریٖک حیات، یِم بنٲے مےٚ پانہٕ ؤنۍ بٲژ، یِم بنے مےٚ پانہٕ ؤنۍ گرٕ وٲلۍ، یِم بنٲے مےٚ پانہٕ ؤنۍ۔ ہن لباس لکم وانتم لباس لہن۔ یہِ بچی بنے ییٚمِس لڑکس لباس، یہِ لڑکہٕ بنیو أمِس بچی لباس۔ رۄب دپان، یہِ لباس ترٛووُ مےٚ نٲلۍ۔ کِتھ پٲٹھۍ؟ تقدیٖر بناون وول ذاتِ پاکہِ حضرت اللہ۔ تقدیٖر چھُنہٕ نہ مولوی بناوان، نہ مٔنٛزِم یور بناوان، نہ رشتہٕ دار بناوان۔ تقدیٖر چھُ اللہ تعالیٰ ہن تُہُنٛد تہٕ میون متعین تہٕ مقرر کوٚرمُت۔ یہِ تقدیٖر چھُ رۄبن بنوومُت چانہِ تہٕ میانہِ دُنیاہس منٛز یِنہٕ برونٛٹھ تہٕ دُنیا بناونہٕ برونٛٹھ 50,000 ؤری۔ أتھۍ تقدیٖرس منٛز اوس لیکھِتھ، لڑکہٕ کتیُک آسہِ، بچی کتِچ آسہِ، نکاح کر سپدِ۔ واریاہ آسن کھوژان، از چھُ صفر، صفرس منٛز چھُنہٕ نکاح یِوان کرنہٕ۔ حالانکہ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ گۄڈے اسہِ ووٚنمُت، لا عدوى ولا طيرة ولا صفر۔ نہ چھِ بٮ۪مٲرۍ لاران، نہ چھِ بدشگوٗنی نِنۍ۔ صُبحٲے درٛایہِ برٛٲر مےٚ برٛونٛہہ کَنۍ، صُبحٲے چھُ بُلبُل پھانٛگان، صُبحٲے چھُ جانور پھانٛگان، صُبحٲے درٛایہِ پھلٲنۍ خاتوٗن مےٚ برٛونٛٹھ کِنۍ۔ اَتھ چھِ وَنان بدشگوٗنی، اَتھ چھِ وَنان عربی پٲٹھۍ طیرہ۔ فرمووُکھ، الطیرة شرک، الطیرة شرک، بدشگوٗنی چھِ شرک۔ اگر اَتھ پٮ۪ٹھ کانٛہہ گُزریو، سُہ گُزرِ تیٚلہِ مشرکانہ اعتقادس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ مشرکانہ اعتقادس پٮ۪ٹھ۔ بدشگوٗنی نیٖزیو نہٕ کینٛہہ۔ ولا صفر، نہ کٔرزیو صفر پنُن رٮ۪تھ پیش منحوس۔ یہِ چھُنہٕ منحوس رٮ۪تھ کینٛہہ۔ نہ چھُ محرمس منٛز نکاح منع، نہ چھُ صفرس منٛز نکاح منع، نہ چھُ صفرس منٛز کُن دیُن منع۔ بیٛاکھ یۄس زن بوٗلۍ چھِ کٔشیٖرِ منٛز پرنہٕ یِوان، دپان نو نیتھرن لگہِ نہٕ دۄن عیٖزن درمیان۔ یہِ تہِ چھِ بیٛاکھ بوٗلیا پرنہٕ یِوان، دپان یِمن گۄڈٕنیُکُے نکاح آسہِ، تِمن لگہِ نہٕ دۄن عیٖزن درمیان۔ یہِ سٲرٕے چھِ اسلامس خلاف کردار، گُفتار تہٕ رفتار۔ تُہۍ یتھ رٮ۪تس منٛز یژھِو، تتھ رٮ۪تس منٛز ہیٚکِو تُہۍ نکاح کٔرِتھ، کیازِ رب العالمین چھُ گۄڈے گوٚمُت اسہِ ونان، ان عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم ذلك الدين القيم فلا تظلموا فيهن أنفسكم وقاتلوا المشركين كافة كما يقاتلونكم كافة واعلموا أن الله مع المتقين۔ لوٗکو، رٮ۪تن ہُنٛد تعداد چھُ رۄبن تھوٚومُت گۄڈے 2 تہٕ 10۔ یِم چھِو 12 رٮ۪تھ گۄڈے بنٲومٕتۍ رۄبن۔ کتہِ پٮ۪ٹھ؟ ییٚتہِ پٮ۪ٹھ رۄبن آسمان و زمیٖن بنوو۔ یِم 12وے رٮ۪تھ چھِ تُہنٛدِ خٲطرٕ تہٕ میانہِ خٲطرٕ اللہ تعالیٰ ہن تھٲومٕتۍ سٲری رٕتۍ۔ یِمن اندر چھُ خیر، کُنہِ رٮ۪تس اندر چھنہٕ نہ منحوسیت، نہ نحوست، نہ کمزوری، نہ نوتوٲنی، نہ کُنہِ قٕسمُک کانٛہہ آفت تہٕ بلیات۔ ییٚلہِ آفات تہٕ بلیات چھِ گیراو کران، اتھ چھُ قرآن مجید ونان، فرماوان، وما أصابكم من مصيبة فبما كسبت أيديكم۔ یُس تہِ مصیبت گیراو چھُ کران، یہِ چھُ لُکن آسان پننٮ۪ن اتھن ہٕنٛز کمٲے، یعنی چھِ لُکھ کران اللہ تعالیٰ سٕنٛز نافرمٲنی۔ اوے چھِ موسمی حالات یہِ رنگ ہاوان، اوے چھِ سیٲسی حالات یہِ رنگ ہاوان، اوے چھِ سمٲجی حالات یہِ رنگ ہاوان، اوے چھِ دُنیٲوی حالات یہِ رنگ ہاوان۔ یہِ چھُ قصوٗر آسان اسہِ پنُن، کیازِ أسۍ چھِ آسان گٔمٕتۍ بغاوت کران کٔمۍ سٕنٛز؟ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ رب فرماوان، وۄنۍ کوٚروٕ تۄہہِ یہِ نکاح، یہِ اوس تٲریٖخ تہِ کوٚرمُت ربنٕے مقرر، 9 صفر 1448 ہجری، 24 جُلے 2026 عیسوی، بروز جمعہ، بعد نماز عصر، مسجد سلفیہ، خان محلہ عیدگاہس اندر آسہِ یہِ نکاح، یہِ رشتہٕ سپدن وول۔ رب دپان، ییٚلہِ یہِ رشتہٕ وۄنۍ مےٚ کوٚروٕ تۄہہِ عطا، میٲنۍ چھو وۄنۍ ڈائریکشن، واتقوا الله الذي تساءلون به والارحام۔ اتھ رشتہٕ کِس بارس منٛز کھوٗژزیو أمۍ سٕے، ییٚمۍ سُنٛد سوال منٛز چھُو انان، یِم زٕ انجان نفس چھُ ہوکھ پانہٕ ؤنۍ رلاوان، یِم چھِ بنان پانہٕ ؤنۍ لباس تہٕ شریٖک حیات۔ ییٚلہِ یہِ رشتہٕ میانہِ ذٔریعہٕ چھُو تُہۍ انجام دِوان، تیٚلہِ چھُو رب دپان، میانہِ خٲطرٕ گٔژھزیو اتھ رشتس وۄنۍ مضبوٗط تہٕ مستحکم کران، کیازِ رشتہٕ یُس زن چھُ، یہِ چھُ رب العالمینن کوٚرمُت سٮ۪ٹھاہ محترم تہٕ مقدس بیان۔ فرمووُن، الرحم شجنة من الرحمن، یُس یہِ رشتہٕ چھُ، یہِ چھُ درٛامُت رب العالمین سٕنٛدِ صفتہٕ منٛز، تتھ چھُ ناو رحمان۔ فمن وصلها وصله الله، یُس اتھ رشتس واٹھ دی، تٔمِس واتہِ پننہِ رحمت سۭتۍ پروردگار۔ ومن قطعها قطعه الله، یُس اتھ رشتس ژٹن وول بنہِ، تٔمِس ژٹہِ پننہِ رحمت نِش ذاتِ پاکہِ حضرت اللہ۔ آز چھِ کٔشیٖرِ منٛز یہِ تہِ پریشٲنی، ییٚتہِ موسمی حالاتو تہِ أسۍ پریشان کٔرۍ، تتہِ چھِ اسہِ سمٲجی حالات تہِ پریشان کٔرِتھ۔ آز چھِ نکاح کرنہٕ پتہٕ واریاہ کمس وقتس منٛز نکاحس تضاد تہٕ اختلاف یِوان نظرِ۔ آز چھُنہٕ رشتہٕ یِوان مضبوٗط تہٕ میوٗٹھ نظرِ۔ آز چھِ کالہٕ کران رشتہٕ تہٕ صُبحن تضاد۔ یہِ کیٛاہ وجہ؟ اگر أسۍ رشتہٕ چھِ کران کالہٕ، صُبحن چھُ گژھان اختلاف، یہِ کیٛاہ وجہ؟ دٔپِو، أسۍ چھِ دیٖنہٕ نِش دوٗریمٕتۍ۔ اسہِ چھُنہٕ معلوٗم کینٛہہ رشتٕچ عظمت کیٛاہ کٔر دیٖنن بیان۔ اگر اسہِ دیٖن پوٚرمُت آسہِ، تیٚلہِ آسہِ اسہِ پتہ۔ قرآنِ مجیدن کوٚر گۄڈٕنِکسٕے پارس منٛز بیان۔ ییٚتہِ اوٚن تشریف میٲنۍ محترم، یُس اسہِ واریاہ وقتہٕ پٮ۪ٹھ چھُ مرکزی جامع اہل حدیث گٲو کدلس امام محترم، سٲری زاننس۔ کیٛاہ چھُس ناو؟ آفتابٕے چھِ یِم پزے، الحمدللہ۔ اللہ تعالیٰ ہٲوِنس اولادن ہُنٛد بہار۔ یِمو اوٚن تشریف، یِم انن برونٛہہ کُن تشریف، کیازِ یِم چھِ اسہِ محترم، یِم چھِ اسہِ باعزت تہٕ باوقار، یِم چھِ حافظ تہِ۔ گۄڈٕنِچی پارٕ چھِ الف لام میم۔ کیٛاہ ونان ربِ کائنات؟ رب العالمین فرماوان، یُتھ نہٕ تُہۍ تِمن منٛز بٔنِو، یُتھ نہٕ تُہۍ تِمن ہی بٔنِو، یُتھ نہٕ تُہۍ پنُن پان دِیِو فاسق و فاجر پیش کٔرِتھ۔ تِم کم گٔے؟ رب العالمین فرماوان، تِم گٔے تِم، یِم سُہ چیٖز چھِ ژٹان، سُہ رشتہٕ چھِ ژٹان، یُس واٹنُک حکم کوٚر ذاتِ پاکہِ حضرت اللہ۔ رب فرماوان، رشتس چھُ واٹھ دیُن، رشتہٕ چھُنہٕ ژٹُن۔ یُس رشتہٕ ژٹن وول بنہِ، تٔمِس کیٛاہ ووٚن قرآنِ مجیدن؟ اولئک هم الفاسقون۔ اگر تۄہہِ فاسق آسہِ وٕچھُن، سُہ گوٚو سُہ یُس رشتہٕ ژٹن وول چھُ۔ اگر تۄہہِ مومن آسہِ وٕچھُن، سُہ کُس گوٚو؟ یُس رشتہٕ واٹن وول چھُ۔ سُہ چھُ رشتس منٛز کران ژوٚک مُدُر برداشت، سُہ چھُ رشتس منٛز کران أکِس اکھ درگُزر، سُہ چھُ رشتس منٛز أکِس اکھ کران معاف۔ مرد چھِ ییٚتہِ، مستورات تہِ چھِ، تِم تہِ تھاوٮ۪ن خیال، مگر مرد تھاوٮ۪ن زیادٕ پہم۔ کیازِ؟ مردس آو وننہٕ، ژےٚ پٮ۪ٹھ چھِ زیادٕ ذمہٕ دٲری، خاتوٗن چھے چانہِ کھۄتہٕ دۄیو چیٖزو کمزور۔ أمِس خاتوٗنہِ چھِ ونان، یہِ چھے ناقص العقل، یہِ چھے ناقص الدین، یہِ چھے عقلن تہِ چانہِ کھۄتہٕ کمزور، یہِ چھے دیٖنن تہِ چانہِ کھۄتہٕ کمزور۔ یہِ چھے لڑکانہِ ہٕنٛدِ ہیٚرمہِ حصہٕ نِش پٲدٕ کرنہٕ آمٕژ۔ لڑکانہِ ہُنٛد ہیٚرِم حصہٕ چھُ بٔنمہِ حصہٕ کھۄتہٕ زیادٕ کٔروُٹ کوٚرمُت بیان، ہوٚل کوٚرمُت بیان محمد رسول اللہ۔ صلی اللہ علیہ وسلم ییٚلہِ گرٕ بٲژ دی، پروردگار، أمِس کٔرزِ نہٕ زیادٕ گزٕ لاگنُک کردار پیش، یہِ کٔرزِ نہٕ زیادٕ سیوٚد کرنُک کردارس منٛز پیش، یُتھ نہٕ ژٕ أمِس زیادٕ کرکھ سیوٚد کرنُک کردار پیش، کیازِ یہِ چھے حج لڑکانہِ نِش پٲدٕ کرنہٕ آمٕژ۔ اگر یہِ زیادٕ سٹریٹ کرنٕچ کوٗشش کٔرٕتھ، یہِ پھٕٹی میانہِ اُمتیا۔ عرض آو کرنہٕ، پھٕٹُن کیٛاہ حض گوٚو؟ فرمووُکھ، ساقطها الطلاق، تیٚلہِ پیٚیہِ نکاحس طلاق۔ یہِ چھے عقلن تہِ چانہِ کھۄتہٕ کمزور، یہِ چھے دیٖنن تہِ چانہِ کھۄتہٕ کمزور۔ أمِس تُلزِ أتھۍ صنفہِ نازُک آسنس نفع تہٕ فٲیدٕ، زیادٕ کٔرزِ نہٕ أمِس گزٕ لاگنُک کردار پیش۔ یہِ کُس کرن نصیحت؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھ نہٕ أمِس گرٕ واجنہِ زیادٕ لاگکھ ژٕ پرٛٮ۪تھ کُنہِ کتھِ پٮ۪ٹھ تہٕ پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ یورٕ پنٕنۍ کٲریگری تہٕ پنٕنۍ عقل ہاونُک کردار پیش۔ یہِ چھے پروردگارن خلقتن تہِ کٔرمٕژ کمزور، یہِ چھے پروردگارن عقل و شعورن تہِ کٔرمٕژ چانہِ کھۄتہٕ کمزور پیش۔ أمِس تُلزِ أتھۍ کمزوری نفع تہٕ فٲیدٕ، تیٚلہِ روزی گرٕ سیف، تیٚلہِ روزی رشتہٕ مضبوٗط تہٕ مستحکم۔ دُنیا منٛز نیران نیران چھِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ابن ماجہ کتاب الوصایہ کے حوالے بروایت حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ فرماوان، دُنیا منٛز نیران نیران فرمووُکھ، الصلاة، الصلاة، واتقوا الله فيما ملكت أيمانكم۔ میانیو اُمتیو، مےٚ چھُ دُنیا ترٛاوُن، مگر نماز تھٲیزیو قٲیِم، نماز تھٲیزیو قٲیِم۔ بیٚیہِ یِم ماتحت چھُ سلوٗک۔ علماء دپان، ماتحتن منٛز ٲس یہِ خاتوٗن تہِ، مگر الگ فرمووُکھ، استوصوا بالنساء خيرا، استوصوا بالنساء خيرا۔ میانہِ اُمتیا، تیٚلہِ چھُکھ میون وفادار، ییٚلہِ یِمن پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ کرکھ رُت سلوٗک، ییٚلہِ یِمن پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ کرکھ رُت سلوٗک، تیٚلہِ چھُکھ وفادار اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کُن تھٲیزیو سٲری خیال، خاص کر مرد، یِم خاتوٗن تِم بوزن امہِ پتہٕ تِمن کُن ییٚلہِ بہٕ پنٕنۍ الفاظ کرٕ پیش۔ مردس کیٛاہ وننہٕ؟ ان من خياركم أحسنكم أخلاقا۔ مرد اُمتیو منٛز کُس گوٚو ساروی کھۄتہٕ بہتر؟ کُس؟ یُس با اخلاق آسہِ۔ کیٛاہ آسہِ؟ با اخلاق۔ ساروی کھۄتہٕ افضل اُمتی، ساروی کھۄتہٕ بہتر اُمتی یُس تۄہہِ منٛز آسہِ با اخلاق۔ مگر مردٕ سُنٛد اخلاق اگر پرزناوُن آسہِ، فرمووُکھ، خيارهم وخيارهم لنسائهم۔ مردٕ سٕنٛدِس اخلاقس اگر تھرمامیٹر آسہِ لاگُن، تیٚلہِ گژھِ پرٛژھُن أمۍ سٕنٛدِ گرٕ واجنہِ۔ اگر گرٕ واجنہِ دِژ گوٲہی، یہِ چھُ مےٚ سۭتۍ رُت، تیٚلہِ گژھِ دَپُن، مرد چھُ با اخلاق۔ اگر گرٕ واجنہِ دوٚپ، یہِ چھُ خان محلہ سلفیہ مسجد منٛز برونٛٹھمِس صفس آسان نماز پران، یہِ چھُ مفتی محمد یعقوب صٲبس پتہٕ آسان درس بوزان، یہِ چھُ الکندی صٲبُن درس بوزان، یہِ چھُ مشتاق احمدُن وعظ تبلیغ بوزان، درس بوزان۔ مگر اگر یہِ گۄڈٕنِکِس صفس منٛز نماز پرنہٕ پتہٕ یورٕ گٔژھِتھ اوس پننہِ گرٕ واجنہِ فزیکلی ٹارچر کران، سوشلی ٹارچر کران، مورلی ٹارچر کران، اخلٲقی ٹارچر کران، فرماوان، یہِ چھُنہٕ تیٚلہِ با اخلاق۔ أمِس گرٕ واجنہِ اگر کُنہِ ساتہٕ نوٗن اوس کم پہم گوٚمُت چایہِ، سیُن اوس کمزور گوٚمُت، بتہٕ اوس کمزور گوٚمُت، یہِ چھُ برونٛٹھمِس صفس نماز پرنہٕ پتہٕ گرٕ وٲتِتھ آسمان والان زمیٖنس پٮ۪ٹھ، زمیٖن کھالان آسمانس پٮ۪ٹھ۔ ژٕ چھکھ نہٕ ہیٚچھنٲومژٕے گرِکیو، مٲلِس گژھِ نہٕ یہِ، ماجہِ گژھِ نہٕ یہِ، باین گژھِ نہٕ یہِ، تِمو چھکھ ژٕ سوٗزمٕژ یور نامُکمل تربیتس منٛز۔ فرمووُکھ، یہِ چھُنہٕ با اخلاق کینٛہہ۔ با اخلاق گوٚو سُہ یُس پننہِ گرٕ واجنہِ آسہِ درگُزر کران، پننہِ گرٕ واجنہِ آسہِ معاف کران، پننہِ گرٕ واجنہِ سۭتۍ آسہِ رُت کردار تہٕ اخلاق پیش کران۔ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن کۭتیاہ نکاح ٲسۍ؟ کاہ ٲسۍ آزاد، بیٚیہِ آسہٕ کینٛہہ کنیز۔ یِمن منٛز چھِ اکھ مشہوٗر، سۄ گٔے ماریا قبطیہ رضی اللہ تعالیٰ عنہا۔ نو گرواجنہِ آسہٕ ایٹ اے ٹایم۔ نون گرواجنٮ۪ن اوس پیغمبر کریم صلی اللہ علیہ وسلم پالان بیک وقت۔ مگر تُہۍ پرٛژھِو ماجن تہِ، بیٚیہِ پرٛژھِو کنیزن، تۄہہِ سۭتۍ کیُتھ اوس محمد رسول اللہ صلی اللہ علیہ وسلم؟ عائشہ فرماوان، حفصہ فرماوان، ام سلمہ فرماوان، جویریہ فرماوان، زینب فرماوان، رضوان اللہ تعالیٰ علیہن، ییٚلہِ سٲنِس حجرس کُن اوس تشریف مبارک انان، ؤلِو بہٕ ونو کیُتھ اخلاق مبارک اوس۔ اگر ماجو منٛز کانٛہہ موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ امہِ دۄہ ہیوٚکمُت پانہٕ پننِس کمرس ڈُیِتھ، پانے اوس جاڑو تُلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کانٛہہ موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ ہیوٚکمُت ژھاوجہِ دۄد ہٮ۪تھ، ژھاوجن اوسُس دۄد دِوان ہٮ۪تھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کانٛہہ موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ اوٹ ہیوٚکمُت مٲنٛڈِتھ، اوٹ اوسُس مٲنٛڈِتھ دِوان، ژوٚٹ اوسُس تیار دِوان کٔرِتھ محمد رسول اللہ صلی اللہ علیہ۔ أسۍ تہِ چھِ دعوے دار، لقد کان لکم فی رسول اللہ اسوۃ۔ ژٕ تہٕ بہٕ چھا امہِ کردارٕکۍ تہٕ گُفتارٕکۍ چھا؟ ژٕ تہٕ بہٕ چھا امہِ رفتارٕکۍ چھا؟ ژٕ تہٕ بہٕ چھا امہِ اخلاقٕکۍ چھا؟ نہیں، ہمارے پاس زبانی دعویٰ بہت ہے، لیکن عملی طور کہنے والا بھی اس معاملے میں بہت کمزور نظر آ رہا ہے اور سننے والے بھی بہت کمزور نظر آ رہے ہیں۔ اس لیے جب اللہ نے آپ کو رشتہ داری عطا کی، اب اس رشتہ کو نبھانا آپ کی ذمہ داری ہے۔ أمِس ہیٚکہِ وۄتھنس منٛز، بیٚہنس منٛز، رننس منٛز، لِونس منٛز، ڈُونس منٛز کُنہِ ساتہٕ کمزوری گٔژھِتھ۔ أمِس چھُ اسلامن تھوٚومُت پاس و لحاظ، ژٕ تہِ تھٲیزٮ۪س پاس و لحاظ۔ اسلامن دوٚپُس، ژےٚ چھِی تِم حالات، ژےٚ گٔیی رٮ۪تس منٛز ترٛےٚ دۄہ نٮ۪ماز معاف۔ چھِسا کِنہٕ نہٕ؟ چھِس حظ؟ پانٛژھ دۄہ گٔیی نٮ۪ماز معاف۔ ژےٚ گوٚوُے اتھ حالتس منٛز روزٕ تہِ مؤخر۔ اگر تِژھ حالت ژےٚ یی، ژٕ کٔرۍ زِ تمے ساتہٕ افطار، یِم دۄہ بٔرۍ زِ ژٕ امہِ پتہٕ۔ اگر ژٕ آسکھ خانہ کعبس طواف کران، تِژھ حالت گژھی پیش، ژٕ کٔرۍ زِ یہِ طواف مؤخر، مگر پنٕنۍ حالت سنبھٲلۍ زِ، کیازِ ژےٚ چھے سۄ حالت، یۄس حالت چٲنۍ ایڈریس چھِ کٔرمٕژ قرآنِ مقدسن تہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے فرموو، اگر تۄہہِ مردو منٛز آسہِ بہتر وٕچھُن، سُہ کُس؟ خیرکم لأہلہ، خیرکم لأہلہ۔ مردو منٛز گوٚو سُہ بہتر یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ، پننِس عیالس سۭتۍ رُت آسہِ۔ عیال منٛز چھُ گۄڈٕنیُک بٲژ حٲصِل گژھان، سۄ گٔے پنٕنۍ گرٕ واجِنۍ۔ یُس پننہِ گرٕ واجنہِ سۭتۍ رُت آسہِ، اسنایس، گِنٛدنایس، کھیاونایس، چاونایس، اگر کُنہِ ساتہٕ ہیلپنگ ہینڈ پیٚیس پیش کرُن، گرچن کامٮ۪ن منٛز کرٮ۪س مدد تہِ، یِہوٚے گوٚو بہتریٖن مرد۔ ییٚلہِ وۄنۍ خاتوٗنہِ وٕچھو، خاتوٗنیو ووٚن نہٕ، میانیو اُمت چو کوریو، میانیو ہمشیرو، میانیو ماجو، یِم میڈیا ذٔریعہٕ چھو گرِ پتہٕ بوزان، یِم وٕنکیٚنس چھِ بوزان، تِم تہِ تھاین خیال۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ خاتوٗن چھِ تیٚلہِ نیک بخت، یہِ خاتوٗن چھِ تیٚلہِ پروردگارس نِش رٕژ تہٕ بلٲیی ہُنٛد کردار تھاون واجِنۍ، ییٚلہِ أمِس منٛز گۄڈٕنیُک کردار آسہِ۔ فرماوان، ییٚلہِ أمِس خانٛدرٕ پتہٕ پنُن خاوند آسہِ آلو کران یا کُنہِ شرعی کامہِ ہُنٛد حُکم کران، تطیعہ اذا امر، یہِ گژھِ آسٕنۍ پننِس خاوندس اطاعت کرن واجِنۍ۔ کتھ حالتس اندر؟ وننہٕ آو، اگر ژےٚ توٚنٛدرس پٮ۪ٹھ آسی ژوٚٹ دزان، ژوٚٹ دٔزِن، توٚنٛدرس پٮ۪ٹھ چھے ژوٚٹ، یپٲرۍ کوٚرُے خاوندن آلو۔ از چھُنہٕ تنوٗر کینٛہہ، توٚنٛدرٕ، از چھُ گیس، گیسس پٮ۪ٹھ چھُ بتہٕ، سیُن، چاے، یپٲرۍ کوٚر کٔمۍ آلو؟ خاوندن۔ کٔمۍ کوٚر آلو؟ خاوندن۔ فرمووُکھ، یُتھُے خاوند آسہِ آلو کران، ژوٚٹ دٔزِن، بتہٕ گٔژھِن کمزور، چاے گٔژھِن کمزور، سیُن گٔژھِن کمزور، مگر خاوندٕ سٕنٛدِس آلوس لٲگۍ زِ نہٕ ژیر۔ کیازِ؟ یِم کورِ بوزن تِم تھاون یاد، یِم میڈیا ذٔریعہٕ وٕچھن تِم تہِ تھاون پتہٕ یاد۔ فرماوان، اگر خاوند سٕنٛدِس آلوس لبیک کرنس منٛز ژیر لوگُتھ، فرما بردٲری ہُنٛد کردار ہاونس منٛز ژیر لوگُتھ، اگر خاوند روٗدُے أڑِس گنٹس، گنٹس ناراض، ییٖتِس کالس خاوند ناراض، تیٖتِس کالس چھے عرشہِ تہِ ناراضگی۔ اگرے اُمت چہِ کوٗرِ اتھ حالتس اندر گُزرییکھ، پنُن خاوند اوسُے ناراض، اکھ چھے نماز نامنظور، وۄنۍ گٔیے نماز نامنظور، وۄنۍ پرِ ہن نفل زیادٕ، دپہِ ہے ہفتس کھنڈس روٗدُم خاوند ناراض، وۄنۍ پرٕ بہٕ نفل زیادٕ۔ یتھ علماء چھِ ونان، ییٚمِس نہٕ 20، 25 ؤرین آسہِ نماز پرنُک توفیق میوٗلمُت، تٔمِس کیٛاہ چھُ کرُن؟ قضائے عمری۔ أسۍ چھِنہٕ قضائے عمری قٲیِل، أسۍ چھِ ونان، التائب من الذنب کمن لا ذنب۔ ییٚمے ساتہٕ توبہٕ کوٚر، تمے ساتہٕ چھُ پٔتِم گۄناہ معاف کران پروردگار۔ وۄنۍ یِم نماز پٔتمہِ پیٚمژٕ چھَس، تتھ چھِس علماء دپان، تیٚلہِ پٔرۍ زِ کثرت سان نوافل۔ کثرت سان کیٛاہ پرکھ؟ نوافل۔ یہِ تہِ کرِ ہے کٲم، یہِ ونہِ ہے، مےٚ روٗد خاوند 10 دۄہن ناراض، 7 دۄہن ناراض، رٮ۪تس ناراض، وۄنۍ آسہِ نہٕ مےٚ امہِ رٮ۪تٕچ نماز گٔمٕژ رۄب سٕنٛدِ دربارٕ منظوٗر۔ بہٕ پرٕ وۄنۍ کثرت سان نوافل، بہٕ کرٕ ہُمن ہٕنٛز خانہٕ پُری، بہٕ پرٕ سحرس تہِ نوافل، بہٕ پرٕ پیشنن تہِ، بہٕ پرٕ دِگرٕ برونٛٹھ تہِ نوافل، کیازِ فرضہٕ پتہٕ چھُنہٕ دِگرٕ پتہٕ نوافل کینٛہہ، نہ چھُ صُبحن فجرٕ پتہٕ، فجرٕ پتہٕ برابر آفتاب کھسنس تام چھُنہٕ کٕہٕنۍ نفل، نہ چھُ غروب آفتاب سپدنس تام عصرٕ پٮ۪ٹھ کانٛہہ عام نفل۔ البتہ سببی نماز ہٮ۪کو پٔرِتھ۔ سببی نماز گوٚو اگر مسجد منٛز اژو، تحیت الوضو تہٕ تحیت المسجد ہٮ۪کو پٔرِتھ، یہِ ہٮ۪کو صُبحن تہِ پٔرِتھ اگر مسجد منٛز اژو۔ مگر عام نوافل نہ چھِ فجرٕ پتہٕ آفتاب کھسنس تام، نہ چھِ عصرٕ پٮ۪ٹھ آفتاب لوسنس تام۔ یِم زٕ وقت کٔرۍ عام نوافلن ہٕنٛدِ خٲطرٕ منع شریعتن، یِمن منٛز گژھِ نہٕ نوافل پرٕنۍ کینٛہہ۔ یہِ چھِ دِگرٕ برونٛٹھ، بانگہِ برونٛٹھ 15 منٹ لاگان زٕ زٕ رکٲژ نفل پرٕنۍ، دپان 10 دۄہن روٗدُم خاوند ناراض۔ مگر اسلام چھُس دپان، اگر خاوند ناراض آسنہٕ کِس حالتس اندر انتقال گوٚوُے، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیس نہٕ پروردگار۔ ژٕ چھکھ تیٚلہِ بہتر خاتوٗن ییٚلہِ ژٕ پننِس خاوندس بنکھ اطاعت گزار، فرما بردار، خاوندٕ سٕنٛدِس کُنہِ تہِ حُکمس آسکھ نہٕ ادل بدل کران۔ ہاں، اگر غٲر شرعی حُکم دی خاوند، تمہِ ساتہٕ چھُ اجازت۔ لا طاعة لمخلوق فی معصیة الخالق، انما الطاعة فی المعروف۔ واریاہ بچی تہٕ واریاہ لڑکہٕ چھِ یِم انتہٲئی زیادٕ پریشان چھِ۔ یہِ چھِ موحد کوٗر، یہِ چھِ توحید پسند کوٗر۔ بعضے لٔجمٕژ تتھ گرس ییٚتہِ شرک چھُ کرنہٕ یِوان۔ پتہٕ چھِ بعضے اسہِ کران فون، دپان، "مٲلۍ حض وٕچھ یِمن بنگلہٕ، مٲلۍ حض وٕچھ یِمن دولت، مٲلۍ حض وٕچھ یِمن بزنس، مٲلۍ حض وٕچھ یِمن نوکری۔" تٔمۍ نہ حض تھوٚو میانہِ دیندٲری ہُنٛد پاس و لحاظ۔ بہٕ کٔرنس تتھ گرس کُن روانہٕ، یتھ گرس منٛز شرک چھُ یِوان کالہٕ تہِ کرنہٕ، صُبحن تہِ کرنہٕ۔ مےٚ چھِ خاوند تہِ کران مجبوٗر، مےٚ چھِ ہش موج تہِ کران مجبوٗر، مےٚ چھُ ہیہر باب تہِ کران مجبوٗر، مےٚ چھِ زٲم تہِ کران مجبوٗر، مےٚ چھُ درُے تہِ کران مجبوٗر، مےٚ چھِ باقٕے تہِ کران مجبوٗر۔ یا کُنہِ ساتہٕ چھِ خاندارنی آسان، ییٚمِس نہٕ توحیٖدٕچ معرفت چھِ آسان، سۄ چھِ خاوندس بغٲر گژھان پیٖرن، درویشن، فقیٖرن، ٹھگن، دپان، "بہٕ کرٕ پنُن حاجت تتے پیش تِمن نِش۔" أمِس چھُ حُکم، نسا یہِ کردار اگر نہٕ خاوندس پسند چھُ، ژےٚ چھُے نہٕ خاوندٕ سٕنٛدِ اجازتہٕ بغٲر بیٚیہِ کٲنٛسہِ نِش پنٕنۍ پریزنس ہاوٕنۍ۔ اگر گٔیکھ، ژٕ چھکھ توٚتام نافرمٲنی منٛز، یوٚتام نہٕ ژٕ پننِس خاوندس معٲفی طلب کرکھ۔ میانیو عزیزو، میانیو شفیقو، فرمووُکھ، یہِ خاتوٗن اگر خاوندس بنہِ اطاعت گزار تہٕ فرما بردار، تیٚلہِ چھِ أمۍ سٕے یوت بشارت۔ اگر یہِ خاوندٕ سٕنٛز فرما بردٲری ہٕنٛدِس کردارس منٛز گُزرے، تیٚلہِ چھِ أمِس بشارت، ژےٚ ترٛایی روزِ محشرس منٛز ٲٹھوَے جنتٕکۍ دروازٕ یَلہٕ پروردگار۔ کٔژ؟ جنتس کٔژ دروازٕ؟ ٲٹھ۔ جہنمس ستھ۔ جہنمس کٔژ؟ پروردگار، جہنمٕکۍ دروازٕ تھاو بنٛد، جنتٕکۍ دروازٕ ترٛاو یَلہٕ۔ آمین۔ فرماوان، یۄس خاتوٗن پننِس خاوندس فرما بردٲری کران کران گُزرِ، تٔمِس یی محشرس منٛز وننہٕ، "فلتدخل الجنة من أي أبواب شئت"، جنتکیو ٲٹھوٕے دروازو، ییٚمہِ دروازٕ خۄش چھی، تمہِ دروازٕ گژھ جنتس دٲخل۔ مگر ییٚلہِ یہِ پننِس خاوندٕ سٕنٛز فرما بردار آسہِ روٗزمٕژ۔ ترٛیٚیِم تہٕ ٲخری آیہِ، "یا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا"۔ دۄشوٕے چھُ کورِ مالیو تہٕ گوٚبرٕ مالیو رشتہٕ جوڑنہٕ وِزِ پانہٕ ؤنۍ کوٚرمُت قول قرار، کمٹمنٹ، معاہدٕ، تتھ پٮ۪ٹھ گٔژھۍزیو اُترن۔ سُہ معاہدٕ پھٕٹرٲیزیو نہٕ۔ سُہ معاہدٕ کیٛاہ چھُ؟ تیٚلہِ سا کیٛاہ چھُ؟ گۄڈٕنیتھٕے چھُ ونان گوٚبرٕ مول، بہٕ بناون کوٗر، اور کورِ مول ونان، بہٕ بناون نیٚچو۔ یِم دیٖزیوکھ نیٚچی پیش کٔرِتھ، کورِ پیش کٔرِتھ۔ گۄڈٕنیتھٕے چھُ دپان گوٚبرٕ مول، میون گرٕ گژھِ نہٕ سٕژن واتُن۔ سادگی سان ییٖزیو، نفر زٕ ترٛےٚ یِمہو أسۍ، چایہِ کپا چمہو أسۍ۔ اسہِ چھُنہٕ داج واج ضروٗرت، اسہِ چھُنہٕ تُہنٛز سٕژن تہِ ضروٗرت کینٛہہ۔ نہ کٔرزِ سانہِ خٲطرٕ ژٕ کُنہِ قٕسمٕچ کانٛہہ فنکشن پیش، نہ کٔرزِ کُنہِ قٕسمُک وازوان پیش۔ یہِ چھُ دوٚیِم سوال۔ کورِ مول چھُ پتہٕ پنُن پان کران قرضس منٛز، کیازِ کورِ مٲلِس چھُنہٕ یِوان 6 کوینٹلو بغٲر قرار، 4 کوینٹلو بغٲر قرار کینٛہہ۔ نتہٕ چھُ شریعت تہٕ دیٖن ونان، نہ سا، نکاحس چھِ زٕے خرچہٕ۔ کٔژ خرچہٕ؟ زٕ۔ اکھ گوٚو مہر، سُہ تہِ چھُ گوٚبرٕ مٲلسٕے، أمۍ سٕے لڑکس، بیٚیہِ گٔیَس وٹھل، سۄ تہِ چھِ کٔمِس؟ گوٚبرٕ مٲلسٕے۔ کورِ مٲلِس چھُنہٕ کِہیٖنۍ خرچہٕ۔ وۄنۍ چھُ دوٚیِم سوال، ییٚتہِ چھُ کورِ مولٕے کران پنُن پان مقروض، أمِس چھِ رسم تہٕ رٮ۪واج گوٚمُت گیراو کران، بیٚیہِ چھِس یِم سمٲجی کمپلشنز، یہِ چھُ یِمن تل دبیومُت، أمۍ کوٚر پنُن پان انتہٲیی زیادٕ کمزور تہٕ نوتوان پیش۔ مگر یُس یہِ پانہٕ ؤنۍ قول قرار چھُ کوٚرمُت، کورِ مٲلِس چھُ دوٚپمُت، مےٚ چھُنہٕ کِہیٖنۍ ضروٗرت، اتھ پٮ۪ٹھ روٗزِ قٲیِم و دٲیِم، اتھ پٮ۪ٹھ روٗزِو پنُن پان دِوان اوبیڈنٹ پیش کٔرِتھ، فالوور پیش کٔرِتھ، اتھ پٮ۪ٹھ دیٖزیو پنُن پان برابر وفادار پیش کٔرِتھ۔ "يصلح لكم أعمالكم"، تیٚلہِ کرہو بہٕ تُہنٛدٮ۪ن اعمالن تہِ اصلاح، "ويغفر لكم ذنوبكم"، بیٚیہِ کرٕ بہٕ تُہنٛدٮ۪ن گۄنہن تہِ مغفرت۔ "ومن يطع الله ورسوله فقد فاز فوزا عظيما"، یُس تۄہہِ منٛز اطاعت کرِ ربس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی۔ ربا، یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، محبت عطا، سکوٗن عطا، رحمت عطا۔ یِم کورِ بالغ تِمن کر نیک جوڑٕ عطا، یِم گوٚبرِ بالغ تِمن کر نیک جوڑٕ عطا، بے اولادن کر اولاد صالح عطا، بیمارن کر شفای کاملہ۔ پروردگارا، سیلابی صورتحال نِش نجات، پروردگارا، مُضر موسم نِش نجات، پروردگارا، سارنٕے ہٕنٛدۍ جٲیز حاجات کر روا۔ دعا باپتھ مرحوم، سُہ اوس آسان برونٛہہ کنہِ، یُس زن اسہِ پنُن عزیز شفیق تہٕ بُزرگ، اگر وٕنکیٚنس سُہ زندٕ آسہِ، سُہ آسہِ برونٛہہ کنہِ بوزنہٕ خٲطرٕ۔ سُہ گوٚو محمد یوسف متو صٲب، یُس زن الحمدللہ پرٛٮ۪تھ کُنہِ مجلس منٛز اوس حٲضِر آسان۔ وٕنکیٚنس چھُ عالمِ برزخس اندر، قبر کٔرنس پر نور، لحد کٔرنس پر نور، تُہنٛدٮ۪ن تہٕ میانٮ۪ن امواتن سان، تُہنٛدٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن سان۔ رب العالمین کٔرِن سارنٕے ہٕنٛدۍ ہم تہٕ غم دوٗر، پریشٲنی دوٗر، اسہِ سارنٕے ہٕنٛدۍ گۄناہ کٔرِن معاف، اسہِ سارنٕے ہٕنٛدۍ عیب کٔرِن ستر پوشی اندر۔ رب العالمین کٔرِن قرض دارن ہٕنٛدِس قرضس نکھٕ، سٲنِس عیالس ہٲیِن دیٖنُک بہار، تقوہُک بہار، کامیٲبی تہٕ کامرٲنی ہُنٛد بہار۔ رب العالمین دِیِن آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ رب العالمین کٔرِن سارنٕے ہٕنٛدِ خٲطرٕ یہِ خانٛدرٕچ وتھ سہل تہٕ آسان، یِم کورِ بالغ تِہنٛدِ خٲطرٕ سہل تہٕ آسان، یِم گوٚبٕرۍ بالغ تِہنٛدِ خٲطرٕ سہل تہٕ آسان۔ گُزٲرِش کرو گلزار احمد وانی صٲب ولد غلام محی الدین وانی صٲب، ساکنِ بسنت باغ، گاؤں کدل، سرینگر، کشمیر۔ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریقہ مقدس سۭتۍ چھِ أسۍ برکہ گلزار سٕنٛز زوجیت یونس فاروق ولد فاروق احمد نجار، ساکنِ الاچی باغ، سرینگر، کشمیر سٕنٛدِس زوجیتس اندر بعوض مہر بصورت زیورات 13,70,000 رۄپیہِ بخشان۔ تُہۍ چھِوا پنٕنۍ ولایت حٲصِل کرنہٕ پتہٕ، شاہدینن شہادت حٲصِل کرنہٕ پتہٕ، برکہ گلزار سٕنٛز زوجیت یونس فاروق سٕنٛدِس زوجیتس اندر بعوض مہر مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، ابو بکر گلزار، محمد اقبال اہنگر، تُہۍ زٕ مسلمان چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ الحمدللہ۔ یُس زن نعتیہ چھُ یونس فاروق صٲب ولد فاروق احمد نجار صٲب، ساکنِ الاچی باغ، سرینگر، کشمیر۔ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ۔ کتہِ چھُ گوٚبُر یونس صٲب؟ یونس گوٚبُر۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، شاہدانن ہٕنٛز شہادت سۭتۍ، باقٕے مسلمان حاضری اندر چھِ أسۍ برکہ گلزار سٕنٛز زوجیت تُہنٛدِس زوجیتس اندر پیش کران بعوض مہرِ مذکورہ۔ تُہۍ چھِوا پننہِ نفسہٕ خٲطرٕ، پننہِ زوجیت خٲطرٕ برکہ گلزار سُنٛد نفس بعوض مہرِ مذکورہ قبول کران؟ تُہۍ چھِوا قبول کران؟ تُہۍ چھِوا قبول کران؟ الحمدللہ۔ محترم فاروق احمد نجار صٲب، محترم محمد لطیف نجار صٲب، کم زٕ چھِ؟ بِہِو حظ۔ تُہۍ چھِوا یتھ سٲرسٕے نکاحس پٮ۪ٹھ گواہ؟ ولی محترمن بخش پننہِ بچی ہُنٛد زوجیت یونس فاروق سٕنٛدِس زوجیتس اندر، اور یونس فاروقن کٔر برکہ گلزار سٕنٛز زوجیت بعوض مہرِ مذکورہ پننہِ نفسہٕ خٲطرٕ قبول۔ تُہۍ چھِوا یتھ سٲرسٕے پراسیسس پٮ۪ٹھ گواہ؟ تُہۍ چھِوا گواہ؟ تُہۍ چھِوا گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ واصحابہ ومن تبعهم بإحسان الی یوم الدین۔ بارک اللہ لک وبارک اللہ علیک وبارک اللہ علیکما، جمع بینکما فی خیر۔ ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ چھُ اکھ علمی تحفہٕ، یہِ آسہِ نٮ۪برٕ کنہِ نیران نیران کٔرۍزیو یہِ پننٮ۪ن لایبریرین ہٕنٛز زیٖنت بناونُک کردار پیش۔ یتھ اندر چھِ تِم سبق، یِم سبق مسلمان سٕنٛدِ خٲطرٕ چھِ فرض حٲصِل کرٕنۍ۔ یہِ کتاب کٔرۍزیو نٮ۪برٕ کنہِ حٲصِل۔ دعائے مغفرت، حیات گلزار اور باسط۔